ماشاء اللہ، کینٛہہ ٹایم برونٛہہ اوس ییٚمۍ بٲے سُنیتَس خلاف ویٖڈیو دیُتمُت تہٕ آز کوٚر أمۍ تَمہِ نِش توبہٕ تہٕ واپَس آو سُنیتَس منٛز۔ وٕچھِو یَتھ ویٖڈیوَس منٛز کیٛاہ چھُ أمِس سۭتۍ سَپدیومُت تہٕ پَتہٕ وٕچھزیو داوودی صٲبَن کُس جواب دیُت أمِس تہٕ دِل چھُ گژھان خۄش۔ یِہوٚے گٔے دیٖنٕچ دَرد، یِہوٚے گوٚو زیُٹھ۔ پٔکِو وٕچھو ویٖڈیو۔ میٖڈیاہَس پٮ۪ٹھ، فیس بُک گٔیہِ اَسہِ دۄن جماعتَن منٛز۔ تہٕ بہٕ کَرٕ نہٕ وۄنۍ سُہ چیٖز بیان کینٛہہ ییٚتہِ، البتہ گوٚو اَسہِ پانہٕ ؤنۍ کَنفلِکٹ کینٛہہ کُنہِ چیٖزَس پٮ۪ٹھ۔ اور مےٚ آیہِ تَمہِ ساتہٕ واریاہ فالٕس نِوٕز، تَتھ برعکس وٕچھ نہٕ مےٚ توکُن کِہیٖنۍ، اَتھ سچٲیی کیٛاہ ٲس تَتھ پردَس پٔتۍ کِنۍ، سُہ اوس زانان خۄدا تہٕ خۄداے سُنٛد رسوٗل صلی اللہ علیہ وسلم۔ اور ییٚلہِ اللہ تبارک و تعالیٰ ہس نٔنراوُن چھُ آسان پوٚز، تیٚلہِ چھُ پروردگار کران پتہٕ بربہان، کٲنٛسہِ ہُنٛد کران بربہان۔ واللہ، مےٚ ٲس نہٕ راتُک تام پَے کینٛہہ، یور آسن اَسہِ حضرت علامہ مولانا عبدالرشید داوودی صٲب۔ مےٚ اوس نہٕ أزیُک تامَتھ یہِ ایکسپیکٹے کوٚرمُت، بہٕ کرٕ تحریک صوت الاولیاء انٹرنیشنل آل جموں و کشمیر، بہٕ کرٕ یہِ جویِن۔ اوٚتام ٲسۍ حضرت فرماوان، بایزید بسطامی یا باقی یِم تہِ یِم بزرگانِ دین چھِ آسان، یِمن اللہ تبارک و تعالیٰ ہن معرفت چھِ آسان عطا کٔرمٕژ، تِہنٛز نظر چھِ انسانس زندگی بدلاوان۔ تو واللہ اللہ کی طرف سے اشارہ تھا کہ مےٚ گوٚو وٕنکیٚنس علامہ عبدالرشید داوودی صٲبُن، اتھ ونہٕ بہٕ نظرِ عنایتھٕے کہ بہٕ آوُس بیٚیہِ اتھ واپس اتھ پننِس ٹریکس منٛز۔ اور وۄنۍ چھُس بہٕ یہِ مےٚ پتھ کُن سُہ ویٖڈیوس منٛز کیٛاہ گوٚو کیٛاہ نہٕ گوٚو، مےٚ چھُ وۄمید انشاءاللہ عز و جل اگر مےٚ تتھ منٛز تیز کلٲمی تہِ آسہِ گٔمٕژ، مےٚ چھُ وۄمید مےٚ کرن پنٕنۍ حضرت معاف۔ اور بیٚیہِ چھم یہِ اُمید تہِ، یُس صوت الاولیاءُک مِشن چھُ، یہِ چھُ اولیاہن ہُنٛد مِشن، یہِ چھُ پننِس ٹٲٹھِس نبی صلی اللہ علیہ وسلم سُنٛد مِشن۔ اور أسۍ ہمیشہ اتھ مِشنس گژھو أسۍ آبیٲری کرٕنۍ، انشاءاللہ عز و جل۔ اور بیٚیہِ چھم یہِ اُمید، مرنہٕ کِس دمس تام تحریک صوت الاولیاء اتھ جنڈس تل کرٕ بہٕ انشاءاللہ عز و جل امہِ مزید وۄنۍ پروردگار سُنٛد تہٕ نبی علیہ الصلوۃ والسلام سُنٛد دینُک پرچار، انشاءاللہ عز و جل۔ اور میں رجوع کرتا ہوں ان چیزوں سے بھی، اللہ کو حاضر رکھ کر، اپنے نبی کو حاضر رکھ کر، کہ بہٕ چھُس تِمن چیٖزن نِش وٕنکیٚن رجوع کران، پروردگار کرِ مےٚ تہِ مغفرت، پروردگار کرِ مےٚ تتھ چیٖزس معاف، اللہ تبارک و تعالیٰ کرِ تۄہہِ تہِ معاف، اور مےٚ کرِ قبوٗل یتھ مِشنس منٛز، یتھ مِشنس داوودی صٲب چھِ اَسہِ آبیٲری کران۔ ماشاء اللہ، حقیقت چھِ یِہے، مےٚ چھُنہٕ کٕہٕنۍ تعارُف أمِس پنٛنِس عزیٖزس سۭتۍ وٕنِس تام تہِ، تہٕ نہ چھِ مےٚ پتہ أمۍ سُنٛد ویٖڈیو حقیقت چھِ یِہے، کیٛاہ چھُ أمۍ ووٚنمُت، کیٛاہ چھُنہٕ۔ البتہ یہِ چھُ پننہِ دِلہٕ خلوٗص سان وٕنکیٚس اگر مےٚ کوٚر رجوٗع، تَمہِ نِش کیٛاہ یہِ بولا اس نے، توبہٕ چھُ اللہ تعالیٰ ہَس تہِ پسنٛد۔ اگر یہِ نٲدِم سپدیو اَتھ کَتھِ پٮ۪ٹھ، اگر اَمہِ ذٔریعہٕ کینٛہہ گوٚمُت چھُ، اَسہِ پَزِ سارنٕے درگُزر کرُن، انشاءاللہ۔ تہٕ یہِ چھُ مُبارک، أمِس گوٚو یہِ جذبہٕ پٲدٕ، یَتھ نیک مِشنَس سۭتۍ روزِ یہِ کامیاب۔ أسۍ چھِ أمِس صوت الاولیاء سُمبل تحصیل کہِ طرفہٕ تہِ، صوت الاولیاء مرکز کہِ طرفہٕ تہِ عزت افزٲیی خٲطرٕ أمِس طرفہٕ کران۔ بالکل۔ آفرین۔ سبحان اللہ۔ صلی اللہ علیہ یا رسول اللہ۔